آز بناوو أسۍ وازٕ کۄکُر. وازٕ کۄکُر چھُ واریاہ مَزٕدار آسان. سارنٕے چھُ یہِ وازوانَس منٛز واریاہ پَسنٛد یِوان. اُمید چھےٚ تُہۍ ییٚلہِ گَرٕ بَنٲیِو تۄہہِ باسیو سیم ٹیسٹ اَتھ، کیٛازِکہِ یہِ چھِ بِلکُل سۄے ریسِپی یۄس وازوانَس منٛز کۄکرَس چھُ آسان. تُہۍ تہِ کٔرۍزیو ضٔروٗر ٹرٛاے عیٖذ دۄہ یہِ. بیٚیہِ کٔرۍزیو اَسہِ کَمٮ۪نٛٹ تۄہہِ کِژھ باسیو سٲنۍ ویٖڈیو. بیٚیہِ کٔرۍزیو پَنٕنۍ پِکچَر فیٖڈ بیک سٮ۪نٛڈ. ریسِپی کٔرۍزیو ضٔروٗر لایِک، ویٖڈیو کٔرۍزیو شِیَر. تہٕ بیٚیہِ اگر تُہۍ چھُو یَژھان یِہوٚے ویٖڈیو اُردو پٲٹھۍ تہِ بوزُن، تُہۍ ہیٚکِو میٛٲنِس یوٗٹیوٗب پیج کَشمیٖر فُڈ فیٖجنَس پٮ۪ٹھ وٕچھِتھ. ییٚتٮ۪ن چھُ مانیو کۄکُر اکھ، اَتھ چھِ اَسہِ تھٲومٕتۍ باوِ الگ تہٕ سِنۍ پِس الگ. یِتھ کٔنۍ تُہۍ چھِو وٕچھان وازوانَس منٛز تہٕ کۄکرَس چھِ یِوان کرنہٕ خاص، تُہۍ ہیٚکِو ییٚکیٛاہ یِتھ کٔنۍ وٕچھِتھ. یہِ چھُ صاف پٲٹھۍ تھاوُن گۄڈٕ چھٔلِتھ کٔرِتھ تہٕ باقٕے یِم مَسالہٕ چھِ ضوٚرَتھ تِم ہاوو أسۍ ترٛاونہٕ وِزِ. تہٕ کۄکرَس صرف خاش کَرٕنۍ یِتھ کٔنٮ۪تھ تۄہہِ. گۄڈٕ نِمو نہٕ أسۍ کٲشُر تیٖل أکِس تایہِ منٛز. وازٕ کۄکُر چھُ یِوان گۄڈٕ تَلنہٕ، تَمہِ تَتھ منٛز ترٛاوو پوٚتُس أسۍ یِم پیٖس. تُہۍ ہیٚکِو ترٛٲوِتھ سٲری پیٖس اِکوَٹَے اگر تٲو چھِ واریاہ بٔڑ تہٕ کھٔج، نَتہٕ ہیٚکِو ترٛٲوِتھ صرف گۄڈٕ باے پیٖس، کیٛازِکہِ یِم چھِ ژور پیٖس لگ بگ وۄنۍ. تہٕ یِم تَلوکھ اَصٕل پٲٹھۍ. یہِ چھُ آسان تَلُن تیوٗت کال یوٗت کال اَتھ اَصٕل کَلَر کھَسہِ، رنٛگ کھَسہِ. تُہۍ ہیٚکِو وٕچھِتھ اَتھ کیُتھ رنٛگ گوٚو یہِ. یہِ چھُنہٕ آسان تَلُن کَمٕے کینٛہہ، یہِ چھُ آسان تَلُن ترٛوٚش آیہِ یوٗت کال اَتھ رنٛگ کھَسہِ اَصٕل پٲٹھۍ. وۄنۍ گۄڈٕ باے تھایہِ اَسہِ تٔلِتھ تِم کَڑو أسۍ، تہٕ أتھۍ تیٖلَس منٛز تَلو وۄنۍ أسۍ اَمِکۍ سیٖنہٕ پٔژھۍ یِم چھِ تِم تہِ. تُہۍ ہیٚکِو وٕچھِتھ کیوٗتاہ اَصٕل رنٛگ کھوٚت یِمَن باوٮ۪ن تَلنہٕ سۭتۍ. وۄنۍ تَلنہٕ پَتہٕ نِمووکھ أسۍ یِم سٲری تان تہٕ ترٛاوو أکِس دِچہِ وارِ منٛز، تہٕ باقٕے مَسالہٕ ترٛاوو. ییٚتٮ۪ن چھِ وۄنۍ نِمٕژ دالچیٖن زٕ، تَمہِ پَتہٕ ترٛاووس سۭتۍ تَمہِ نِچٲل. نِچٲل ہیٚکِو ترٛٲوِتھ تُہۍ پانٛژھ شےٚ ییٚتٮ۪ن. سۭتۍ ترٛاووس باقٕے مَسالہٕ تہٕ یِم چھِ نِمٕتۍ رۄنٛگ. رۄنٛگ تہٕ نیٖزیو ژور پانٛژھ، تہٕ بیٚیہِ ترٛوومُت چھُ لیٚدٕر. لیٚدٕر ترٛٲیزیو اَکھ چَمچہٕ ییٚتٮ۪ن. لیٚدٕر ترٛاونہٕ پَتہٕ چھِ اَسہِ اَتھ منٛز باقٕے مَسالہٕ تہِ رَلاوٕنۍ. تہٕ ییٚتٮ۪ن چھُ مےٚ نِمُت شونٛٹھ. شونٛٹھ ترٛٲیزیو تُہۍ ییٚتٮ۪ن اوٚڑٕے چَمچہٕ. شونٛٹھ چھُ تھوڑا ٹیٚچھَر دِوان تہٕ اوٚڑ چَمچہٕ چھُ یَتھ منٛز سٮ۪ٹھاہ یہِ ترٛاوُن. تہٕ یُس وۄزُل مَرژٕوانٛگَن چھُ یہِ ترٛاوو أسۍ اَکھ چَمچہٕ بوٚڑ جان. تہٕ باقٕے مَسالہٕ یِم چھِ تِم چھِ نوٗن. نوٗن ترٛٲیزیو تُہۍ یوٗتاہ تُہۍ کھٮ۪وان چھُو کَم زیادٕ، یا اَکھ چَمچہٕ تُہۍ سٮ۪ٹھاہ. مگر اگر تُہۍ کَم زیادٕ چھُو کھٮ۪وان تَمے حِساب کٔرۍزیو ایڈجَسٹ نوٗن. تہٕ سۭتۍ چھُ مےٚ ییٚتٮ۪ن نِمُت پرٛان. پرٛان چھُ اَتھ ضٔروٗری ترٛاوُن واریاہ زیادٕ. مےٚ چھُ نِمُت اَکھ چَمچہٕ پرٛان. اگر نہٕ تۄہہِ پرٛان چھُو، تُہۍ ہیٚکِو گَنٛڈَن ہُنٛد پیسٹ بَنٲوِتھ، مگر تیٚلہِ یِیو نہٕ بِلکُل مَزٕ کینٛہہ وازوانُک. پرٛان اگر تۄہہِ چھُو گَرِ، پرٛان چھُ تٔلِتھ اَتھ منٛز ترٛاوُن اَکھ چَمچہٕ. بیٚیہِ چھُ مےٚ ترٛوومُت ییٚتٮ۪ن گٮ۪و. گٮ۪و چھُ ترٛٲومٕتۍ مےٚ زٕ بٔڑۍ چَمچہٕ. گٮ۪و سۭتۍ چھُ اَتھ واریاہ اَصٕل مَزٕ یِوان، تہٕ گٮ۪و چھُ اَتھ ضٔروٗری ترٛاوُن وازوان تھوڑا مَزٕ دِنہٕ خٲطرٕ. تہٕ گٮ۪و ترٛاونہٕ پَتہٕ چھُ مےٚ ییٚتٮ۪ن نِمُت یہِ گارلِکُک پیسٹ، دٔگِتھ رۄہنُک پیسٹ. تُہۍ ہیٚکِو ترٛٲوِتھ سیوٚد رۄہَن تہٕ مےٚ چھُ دٔگِتھ رۄہنُک پیسٹ ترٛوومُت اَکھ چَمچہٕ. یِم سٲری مَسالہٕ ییٚلہِ اَتھ منٛز أسۍ ترٛاوو، تہٕ تَمہِ پَتہٕ چھُ اَسہِ ترٛاوُن اَتھ منٛز آب، کیٛازِکہِ یہِ کۄکُر چھُ دیُن یِمَن مَسالَن منٛز وۄنۍ تَیار گژھنہٕ. آب ترٛٲیزیو تیوٗت کہِ سُہ کَرِ کۄکَر پیٖسَن کَوَر، تہٕ زیادٕ تُہۍ چھُنہٕ ترٛاوُن کینٛہہ، کیٛازِکہِ اَسہِ چھُ یہِ آب سورُے شرٛوٚپراوُن. اَسہِ چھُنہٕ رَس اَتھ تھاوُن کینٛہہ. وازٕ کۄکرَس چھُنہٕ رَس آسان کینٛہہ. تَمہِ مۄکھ چھُنہٕ اَتھ آب واریاہ زیادٕ ترٛاوُن کینٛہہ. بَس تیوٗت چھُ ترٛاوُن کہِ کۄکُر سیٚنہِ تہٕ اَتھ منٛز، تہٕ بیٚیہِ گژھِ یہِ مَزٕ تَتھ. تہٕ پٮ۪ٹھٕ ہیٚکِو تُہۍ ترٛٲوِتھ تھوڑا سا فُڈ کَلَر، کیٛازِکہِ وازوانَس منٛز چھُ کۄکُر آسان واریاہ وۄزُل. اگر تُہۍ چھُو چاہان اٮ۪وایِڈ کَرُن صحتہٕ موٗجوٗب، تیٚلہِ ہیٚکِو تُہۍ اٮ۪وایِڈ کٔرِتھ. نَتہٕ ہیٚکِو مَوَل آسان چھےٚ تَتھ رنٛگ کٔڑِتھ سُہ ترٛٲوِتھ، مگر سُہ دِی نہٕ زیادٕ رنٛگ کینٛہہ. تہٕ خیر اَتھ چھُ ترٛاوُن تھوڑا سا فُڈ کَلَر. پٮ۪ٹھ تھوٚو وۄنۍ اَسہِ اَتھ ڈَکھنہٕ بنٛد، تہٕ یہِ دِمو گرٛٮ۪کنہٕ تہٕ بیٚیہِ دِمو اَتھ رَس سورُے شرٛپنہٕ. اَتھ چھُنہٕ رَس بِلکُل تھاوُن کِہیٖنۍ، تھوڑا سا اگر روٗد ژٔکِس تَل، باقٕے چھُنہٕ اَتھ کِہیٖنۍ تھاوُن. یوٗت کال یہِ نَرم گژھِ کۄکُر سیٚنہِ تُہۍ ہیٚکِو وٕچھِتھ. اگر تۄہہِ باسیو منٛزٕ کہِ کۄکُر چھُ وٕنہِ دوٚر، تیٚلہِ ہیٚکِو تُہۍ بیٚیہِ آب کَتھ ترٛٲوِتھ تہٕ تَیار کٔرِتھ. اَتھ چھُ رَس پوٗرٕ شرٛوٚپراوُن، تہٕ یُس یہِ وازٕ کۄکُر چھُ یہِ گژھِ تَیار. تُہۍ تہِ کٔرۍزیو ضٔروٗر یہِ ویٖڈیو ٹرٛاے عیٖذ دۄہ کٔرۍزیو. بیٚیہِ کٔرۍزیو ضٔروٗر سٮ۪نٛڈ پَنُن فیٖڈ بیک تۄہہِ کِژھ باسیو سٲنۍ ویٖڈیو، تہٕ کَمٮ۪نٛٹ کٔرۍزیو ضٔروٗر بۄن کٔرِتھ تۄہہِ کِژھ باسیو.